آ شارجو مطلب چھُ عرض، چھُس بہٕ آمُت ڈیڈِ تل چانے شاہ، چھُس بہٕ آمُت ڈیڈِ تل چانے شاہ، چھُن حلم ہیٚتھ ژٕے منٛگان چونُے گدا، بہٕ آمُت ڈیڈِ تل چانے شاہ، چھُن حلم ہیٚتھ ژٕے منٛگان چونُے گدا، مالکے ارزو سما چھُکھ رٲز گژھ، مالکے ارزو سما چھُکھ رٲز گژھ، عالمے لاہوت کُے چھُکھ بادشاہ، شوق چھُس آمُت ژےٚ نِش وۄمید ہیٚتھ، شوق چھُس آمُت ژےٚ نِش وۄمید ہیٚتھ، چشمہٕ تار کٔرۍ کٔرۍ کران چھُس التجا، شار چھُ بطور خاص کوٚر روحن اقرار آلو گو کنن، کوٚر روحن اقرار آلو گو کنن، بس صدا کُن اکھ صدا کالو بلا، دیدوے وٕچھتھ بہٕ آمُت آشہٕ سان، دیدوے وٕچھتھ بہٕ آمُت آشہٕ سان، گاش پھٔلِم ابتدا تا انتہا، وۄٹھ مےٚ لٲیِم لولہٕ صدرس چٲنِسٕے، وۄٹھ مےٚ لٲیِم لولہٕ صدرس چٲنِسٕے، بوٚٹھ مےٚ لاگُن ناو عشقٕنۍ اے شاہ، انشاء اللہ انشاء اللہ مقدا چھُ عرض، ناو چونُے سفدرس کٲفی چھُ بس، ناو چونُے سفدرس کٲفی چھُ بس، روزِ محشر سٲیلس گژھ مُروتھا، سفدر صٲب اگر بہٕ کرٕ ہا تۄہہِ اکھ گُزٲرِف، اکھ فرمٲیِش چھِ بیٚیہِ تہِ اکھ کلام پٔرِو تُہۍ کانٛہہ یُس زَن تھوڑا اگر پٔرِو اگر اجازت آسہِ صاحبِ صدر سُنٛد بہٕ پَرٕ، پٔرِو پٔرِو، جوہر صٲب چھُ پَتہٕ پانے نیٚٹؤرٕک مۄکلان، جوہر صٲب چھُ پَتہٕ گژھان آوُٹ، آز گژھِ نہٕ آوُٹ، أمِس چھُ مےٚ ایٚڈوانسس منٛز ووٚنمُت آوُٹ گژھِ نہٕ کِہینۍ، مزایا کلام چھُ، اتھ چھُ ردیٖف، تٔمِس گژھِ موٗڈ آسُن، اگر تۄہہِ منٛز کٲنٛسہِ چھُ، اجمی صٲب چھُ مےٚ یورٕ لیکھان میسیج وٹسایپس، اگر کٲنٛسہِ اجمی صٲبُن نمبر چھُ سُہ کرِ تٔمِس مہربٲنی کٔرِتھ یہِ سٹریٖم یاڈُک لِنک سینڈ، مہربٲنی کٔرِتھ، فرمٲیِو تُہۍ، وَنٕنۍ ٲسٕم مےٚ یارس کتھ، تٔمِس گژھِ موٗڈ آسُن، چما پاے ہم چھِ وٲنِج رَتھ، تٔمِس گژھِ موٗڈ آسُن، تٔمِس سوٗزِو تُہۍ وٹسایپس حظ لِنک، تکلیٖف، وَنٕنۍ ٲسٕم مےٚ یارس کتھ، تٔمِس گژھِ موٗڈ آسُن، چما پاے ہم چھِ وٲنِج رَتھ، تٔمِس گژھِ موٗڈ آسُن، دَپیومَس زُو وَندَے ییٚتہِ آن لاین دَگمہِ ژَلہِ، دَپیومَس زُو وَندَے ییٚتہِ آن لاین دَگمہِ ژَلہِ ہم، دوٚپُن گژھ وَن ژٕ پانَس رَتھ، تٔمِس گژھِ موٗڈ آسُن، دَپیومَس زُو وَندَے ییٚتہِ آن لاین دَگمہِ ژَلہِ ہم، دوٚپُن گژھ وَن ژٕ پانَس رَتھ، تٔمِس گژھِ موٗڈ آسُن، شعر چھُ، کھٔجل خٲری کٔرٕن ییٚلہِ فون کوٚرمَس راتہٕ کالن، أنِم پانَس مےٚ بٔلۍ شامَت، تٔمِس گژھِ موٗڈ آسُن، مگر یہِ چھُنا بُرٕ عادت، وۄنۍ کیاہ کَرو، کھٔجل خٲری کٔرٕن ییٚلہِ فون کوٚرمَس راتہٕ کالن، أنِم پانَس مےٚ بٔلۍ شامَت، تٔمِس گژھِ موٗڈ آسُن، شعر چھُ، دِوان کَنڈول بوٗزِتھ ناو میونُے ییٚلہِ ہیٚوان کانٛہہ، وَنان یَکدَم مےٚ چھَنہٕ فُرصت، تٔمِس گژھِ موٗڈ آسُن، شعر چھُ، بطور خاص، شرارت ییٚلہِ کھَسٮ۪س نَکوٲرۍ پھوٗنٛکان نار چھانا، چھِ ٲسَس ٹیب دِنۍ رحمت، تٔمِس گژھِ موٗڈ آسُن، گہے مُدریر ہاوان زُو وَنٛدان بیٚیہِ پان وَتھران، گہے لایا چھِ شانَن لَتھ، تٔمِس گژھِ موٗڈ آسُن،
تہٕ ٲخری شعر چھُ دَپان چھَم سَفدَرا چھُکھ شٲعری بَرباد کوٚرمُت، دَپان چھَم سَفدَرا چھُکھ شٲعری بَرباد کوٚرمُت، مےٚ کِس ما چھے ژےٚ زانٛہہ فُرصت، تٔمِس گژھِ موٗڈ آسُن. یہِ چھُ سورُے پوٚز. وَنٕنۍ ٲس سۄ مےٚ یارَس کَتھ، تٔمِس گژھِ موٗڈ آسُن، ژےٚ ما پَے ہَم چھِ وٲنِج رَتھ، تٔمِس گژھِ موٗڈ آسُن. کیٛاہ کہنے.